بسم الله الصلاة والسلام على رسول الله وبعد ونكنا شيء درس في معاملات وشيء أسمى بران كتاب البيو وراز شيء بياك درس بيو السلام يا بيو السلف اسكي دو تي نام ہے بيو السلف يا بيو السلام وچو یہ ٹاپک پرن بروٹ اس کے متری چھ پنی سوسائٹی مندن لین دین کرن خرید و فروخت کرن یا تہ چھ مے پونس آسان بچس گسان مارکیٹس منز دکاندارس نشن یور چھس بہ مس پونس دیوان کیش اور چھ مے دیوان یہ چیز یہ چھ اکثر معمول چھ ہائے دیم چیز وچھ اسی کن سات چھ مے پونس کین بہ گوس دکاندارس مے اس ضرورتن ریفریجریٹر مے اس ضرورتن واشنگ مشین مگر مے نہ چھ نہ ونکنس پونس یا گڑ چھ ضرورت یہ کیا چھ وانن تیل حض کرو اخ چیز کام تیل نیو تھی قسطن پہ جیسے ہم نے بھائی تقسیم کے بارے میں پڑھا بس پت قسط تھوان کتس گھس یہ وغیرہ وہ ہم نے ساری چیزیں پڑھی شرائط وغیرہ یہ دم طریقہ یم سات مے پونس آسان تریم طریقہ مے پونس ٹھیک چیزیں ٹھیک ایویلیبل اتن چیز بس دان نقد پیمنٹ مے دی فلان تاریخس پہ یہ چیز سی گو بھائی السلام اسی کے متعلق ہم پڑھیں گے گو کن سات آسی پیمنٹ یعنی کیش چیز تہ آسی نقد کیش تہ دمو اتنی کن سات آسنی پیمنٹ کہین کیش آسنی کہین چیز نمو اسی کن سات آسنی چیزی کہین پیمنٹ دمو اسی گو یم چھ مختلف طریقہ مختلف صورت سانی سوسائٹی منزن یتہ اسی لین دین چھ کران کہتے السلام لغتن سلام کتھ چھ اسی ونان السلف لغتن گو امیک مطلب السلف سین لام فا سلف چھ ونان قرضس کتھ قرضہ قرض سلف چھ ونان تتھی السلف قرض واصطلاحا اصطلاحی طور کیا چھ امیک معنی بیع سلامک بیع شیئن اچھا تعریف لیکھت بیع شیئن موصوف فی الذمۃ مؤجل واوس پہ حمزہ مؤجل بثمن مقبوض فی مجلس العقد بہ کر بیٚیہِ اکہِ لٹہِ رِپیٖٹ بیع شیء موصوف فی ذمۃ مؤجل بثمن مقبوض فی مجلس العقد یہِ لیکھو أسۍ اسہِ اتہِ یہِ سمجھ اصطلاحن کیٛاہ گوٚو امیُک معنی گۄڈنٮ۪تھ چھِ اسہِ بے بے او کسی چیز کا شے ان شے ان یہِ گٔے گۄڈنِچ ہن موصوف فی ذمۃ موصوف فی ذمۃ مؤجل مؤجل پھر بے سمن مقبوض فی مجلس العقد تھی نظر زٕ ترٛےٚ چیٖز وَنہِ اَسہِ نمبر اکھ بیع شیء یہِ چھُ واضح کُنہِ چیٖزُک لین دین کَرُن کانٛہہ چیٖز ہیوٚن کٕنُن مگر سۭتی ووٚن اَسہِ موصوف فی ذمۃ یہِ چھُ نقد اَسہِ میلان یہِ موصوف کِس کو ہم کہتے ہیں جس کی صفت بیان کی جا رہی ہے موصوف جس کی ہم صفت بیان کر رہے ہیں مفعول مگر وہ صفت والی چیز اس کے ذمہ ہے أمس أسۍ ہیوان چھِ مؤجل ادھار لیٹ نقد نہیں ملے گا آپ کو یہِ چیٖز چھُنہٕ تۄہہِ اَمے ساتہٕ میلان تُہۍ چھُو کٲنٛسہِ نِش گژھان کانٛہہ آیٹم اَننہٕ خٲطرٕ أمِس چھُنہٕ یہِ وٕنکٮ۪نَس آیٹَم کِہیٖنۍ یہِ آپ کو کیٛاہ تھایہِ ٹھیٖک ہے آپ مجھے وَسہٕ بتایے کون سی چیٖز چاہے کِس کالٹی کے وغیرہ تِم وٕچھو أسۍ برونٛٹھ کُن سٲری چیٖز یہِ چیٖز یہِ چھُ أمِس روزان ذِمَس منٛز ژےٚ ہَسا چھُے یہِ چیٖز دیُن مگر بِسمن مقبوض پیسے یا پیمنٹ یا کیش کب دیا جاتا ہے وہی مجلس عقد میں
آماده سامش؟ وچو؟ بس هم جاوده اگزامپل آخ. گاری شو فنکشن. نکاح شو کام پروگرام شو. آچه زورتن تملاز ده کوینتال. آرایس. یا ممکن پنده. یا ممکن بوق کوینتال. توی گیو ماین کسی میشین ولیس. می دی هر تملاز ده کوینتال. اس کے پاس نہیں ہے مگر کام کیا کرنا تم لوگ یہ آپ سے کہتا ہے ٹھیک ہے آپ کو کب چاہیے آج چھ چلان فروری آج چھ پندہ مارچ خاندر اللہ سے بھی مثال 15 مارچ گیس میں آسن کوتا تم لوگ 10 کوینٹل تم لوگ کس گیس میں آسن کوشر باس مت نہیں کہ کوشر مثال کوشر تم لوگ 10 کوینٹل وان از ریٹ کیا چھ ایم کر ریٹ ایٹ دی ریٹ اف 2000 پر کوینٹل ای پٹی زیاد سمجھ 2000 روپے گو پر کوینٹل می چھ نیون 15 مارچ کے دوہ یم چھ ضرورت 10 کوینٹل یم کوتہ گئے 2000 روپے یہ چھ تولان یہ چھ امس پیمنٹ کرا اتنی ایم دی تمس 2000 روپے ہتاز 15 مارچ بہم یت مشین پٹھ می آس آٹو ست یا گڑ ست بنم تمل 10 کوینٹل یتن ٹھیک حس مجلس آگدس من دیم 2000 تمل چمس نیون 15 مارچ تمل چمس نین 10 کوینٹل تت گو لفظ 2000 روپیے سہ تمل کشر تمل اچھ ون بہو سل ون کان دپہ یہ کیا دین 15 مارچ دہ پتہ نی تمل سپوز آپ میں سے کسی کے ذہن میں یہ سوال ابھرے یا دی ژۄدہمہِ کرس فون پندہمہِ یس تہٕ اکھ نی پونٛسہٕ تہِ تہٕ بیٚیہِ دِی ممکن أمِس مِشیٖن وٲلِس پے ایرینج کرُن اس کے پاس پیسہ کیونکہ اَسہِ ووٚن ییٚتہِ لۄکُٹ مۄکُٹ یہِ 10 کوینٹل یہِ چھِ آسان کانٛہہ فیکٹری جیسے اَسہِ چھِ کِتاب ییٚتہِ پیٚوان چھاپنہِ مان تۄہہِ لۄکٕٹ ایٚگزامپٕل أکِس بُک سیلرس چھِ کُنہِ پبلِشرس نِش کِتاب چھاپنہِ یا اگر کِتاب چھاپن وٲلِس ونہِ دپیٚس ہے یتھ حظ بنٲیزِ 2000 نُسخہٕ یتھ کِتاب بنٲیزِ 3000 نُسخہٕ یہِ پبلِشرَس چھُنہٕ اَتھ را میٹیٖریل لاگُن یہِ کَتہِ اَنہِ پونٛسہٕ یہِ چھِ أمِس دَپان دِ حظ مےٚ پیمٮ۪نٛٹ بہٕ حظ سوزَے ژےٚ یَتھ ٹایمَس پٮ۪ٹھ ییٖژاہ کِتابہٕ ییٚلہِ بوٚڑ آرڈَر چھُنہ آسان بٔڑِس آرڈرَس ہیٚکہِ نہٕ ایٹ اےٚ ٹایم گٔژھِتھ سورُے اٮ۪رینٛج بٔڑِس آرڈرَس چھِ اَسہِ پٮ۪وان گۄڈنٮ۪تھ پونٛسہٕ دِنۍ تاکہِ یہِ کَرِ اٮ۪رینٛج اَسہِ ہَم کَرتے أسۍ چھِ یہِ کَران عام طور اَتھ منٛز چھِ مَسلات اَتھ منٛز چھِ سانہِ خٲطرٕ ٹھیٖک یعنی اَسہِ چھِ ضوٚرَتھ تہِ پٮ۪وان یِم چیٖز گوٚو ییٚلہِ بوٚڑ پَہمَتھ آرڈَر آسہِ أسۍ ییٚلہِ أمِس پونٛسہٕ دِمو أمِس گژھِ را میٹیٖریَل اٮ۪ولیبٕل نٔتیٖجَتَن یہِ سوزِ اَسہِ پَنُن یہِ یُس اَسہِ آرڈَر کوٚرمُت چھُ یا بیٛاکھ چیٖز چھُ فٲیدٕ برونٛہہ کُن وَنہٕ بہٕ تہِ بُکِنٛگ اَپ کَرتے مےٚ چھِ کانٛہہ گٲڑۍ ضوٚرَتھ اَتھ چھِ پٔٹِکیوٗلَر رنٛگ یہِ چھَنہٕ وٕنکٮ۪نَس أسۍ کیٛاہ کَران پَتہٕ أسۍ چھِ کَران بُکِنٛگ نمبر اَتھ چھِ زٕ فٲیدٕ اَکھ چھِ مےٚ مِلان برابر سۄے گٲڑۍ تَمے کالٹی ہِنٛدۍ تَمے رنٛگچی نمبر زٕ مےٚ چھِ گژھان عام ییٚلہِ پَتہٕ یہِ مارکیٹَس منٛز یِیہِ تَمہِ کھۄتہٕ گژھان کَم جیسے آز چھِ آپنی بُکِنٛگ ییٚتہِ چھِ گژھان وۄنۍ فٕلایٹ بُکِنٛگ تُہۍ تھٲیِو 15 دۄہ برونٛٹھ فٕلایٹ کٔڑِتھ پونٛسہٕ چھا پٮ۪وان کَم دِنۍ ایز کَمپِیٲڈ ٹُو کالٕے تہِ دٔپِو تُہۍ بہٕ حظ گژھِ صُبحس مےٚ چھِ صُبحس یہِ ٹِکَٹ کَڑٕنۍ پَتہٕ چھُ مےٚ گژھُن کُنہِ جایہِ کۭژاہ درٛج پیٚیہِ یہِ ٹِکَٹ اگر تُہۍ 15 دۄہ برونٛٹھ یہِ ٹِکَٹ تھٲیِو کٔڑِتھ بُکِنٛگ بُکِنٛگ کانٛہہ فٲیدٕ یی نہ یی چھُ بیو سلام بیو سلام مٲنۍ تو تُہۍ بُکِنٛگ یہِ چھِ أسۍ برونٛٹھٕے تھاوان کٔڑِتھ اَمہِ موٗجوٗب پیمٮ۪نٛٹ تھاوان دِتھ تاکہِ پَتہٕ گژھِ مےٚ ہُتھ منٛز تہِ چھوٗٹ بیٚیہِ میلہِ مےٚ ایٹ اےٚ ٹایم یوٗتاہ زیادٕ آرڈَر تَوَے چھِ أسۍ یہِ بیو سلام کَران تو وسومیا سلامن اس کو سلام اس لیے کہتے ہیں لتسلیم سمنی فی مجلس العقد کیونکہ پیسہ کب دیا جاتا ہے وہی پہ مجلس عقد میں ابھی آپ نے چیز نہیں لی ہے تۄہہِ نیوٗ نہٕ چیز لیکن آپ نے پیمنٹ دے دی ہے وہ یُس سما ایزن اسلف اتھ چھِ أسۍ ونان سلف لتقدیم سمن کیونکہ اس میں پیمنٹ دی جاتی ہے لیکن چیز نقد میں نہیں ہوتی ہے چیز چھِنہٕ دِوان اسہِ کہیٖنۍ پیمنٹ چھِ أسۍ دِوان مِثال ہُہ وۄنۍ چھِ أمۍ مِثال دِژمٕژ وۄنۍ یی وۄنۍ پانَے سَمٕجھ آی یَش تٔری سالِمُن مِن صالح سالِم چھُ شخص اَکھ یہِ چھُ صالح حظ دَپان مےٚ دِ سا مےٚ اَتا کیٖسِن مِنَل اَردِ مےٚ دِ توٚملُک 100 کیٖس توٚملہٕ 100 کیٖس وۄنۍ یُس کَر نَو اُہ پَتہٕ چھُس دَپان کُس توٚمُل باسمٔتی نہٕ کینٛہہ پَنجٲبۍ نہٕ کینٛہہ کٲشُر مثلاً وۄنۍ وَزَنُک کُلوٗ کیٖسِن مِن ہُہ بیٚیہِ پرٛٮ۪تھ کُنہِ کیٖسَس منٛز کوٗتاہ وَزَن آسہِ وۄنۍ نَوزَر یا باقٕے یِم زَن اوصاف آسَن الا اَنۍ یَس تٔلہِ مہا بادَس اَنہٕ مےٚ کَر چھِ ضوٚرَتھ یہِ اَکہِ ؤری پَتہٕ اَکھ ؤری چھُے ژےٚ ٹایم
ويد فوقي متاح في الحال مگر پیمنٹ شوز دیوان نقد اس کو ہم کہتے ہیں بیو سلم جہاں پیمنٹ آپ ایڈوانس میں دیتے ہیں لیکن چیز آپ اس کے بعد ریسیو کرتے ہیں تو رائے فکر ارکان السلم سلمس کت رکن چھ سلمس کت پلر چھ ارکان السلم اربعتن ارکان السلم اربعتن اچھ چور رکن وہی تم کیا چھ المسلم وچھو یہ دن چھن مسلم مراد کے یہ یوس مسلمان آئیسی یوس بیو سلم چھ کران ارکان السلام لکھو چھ دن ارکان السلام تم چھ ژور نمبر اکھ المسلم مسلم سو کس گو وہو المشتری وہو المشتری مشتری مطلب خریدنے والا مشتری یمس یہ چیز ہن یمس یہ توملس ہاتھ کس چھ ضرورت یمس یہ گاڑ چھ ضرورت نمبر ز المسلم علیہ المسلم الی سو کس گو سو گو البا یمن چھ ہیوان چھ یمس سی تی بیو سلام کران چھ پتہ گو المسلم فی المسلم فی سو کیا گو سو گو المبی سو گو یہ چیز یس تہ یہ چیز بیو سلام چھ کران اور ژورم سو گو رأس مال سلام رأس مال سو گئی قیمت یعنی اتھی ویلیو آس اسامن سو گو پونس ہاں اسامن گو اہم چیز چھم ثور تھو یاد مشتری بایا سو چیز یتھ بیو سلام چھ کران بیس سو پیمنٹ اس ایڈوانسس من دس اس امس ایڈوانسس من وہی کہتا ہے حکمہ امیک حکم کیا بیو سلام کرن حکم کیا وچھو تہ مثال کے طور پہ بہت ایگزامپل تھی سکول چلانا تھی دن بک سیلرس کس چھپ دم کتاب اچھا کتاب زا ضرورت کتاب پانچ ساس ضرورت تو آپ اسے آرڈر دے یا پگہ جیسے یہ سیمینار آسان اچھے پوسٹر ولس دن ایڈوانسس مسئلہ فلن ٹائمس پہ یہ پوسٹر ضرورت یہ بھائی سلام آتا ہے کہ امس ضرورت السلام جائز وقت دل على جوازه الكتاب والسنه والاجماع اتھ پیٹھ چھ قران اچ دلیل تہ یہ جائز آسنس پیٹھ اتھ پیٹھ چھ حدیث تہ اسہ ملان اور اتھ پیٹھ چھ علماء ہند اجماع تہ فمن الكتاب قران سید کتن چھ دلیل کہ بیو سلام چھ جائز عموم قوله تعالى یا قوله تعالى رب سندی یمی فرمانک عموم یا ایها الذین آمنوا اذا تداینتم بدین الا اجل مسمى فاكتبوا یل تہ کس دن قرضہ کا معاملہ کران پتہ سہ لکھان کتس کالس تمس یہ دان جیسے قرض کی آیت یہ قرضچ آیت کت پہ فٹ گھان سنس یت پہ کہتے قال ابن عباس رضی اللہ عنہما اشہد ان سلف المضمون الى اجل مسمى قد احل الله فی کتابہ بس گواہی دان اس یہ بیو سلام چھ اکس مقرر مقتس تام کران یہ اللہ تعالیٰ دیتمت پنہ کتاب مز حلال قرار و اجن فی بیس اجازت دیتمت سمت تعالیٰ حاضل آیا پتہ تم پران یہ قرض آیت گو عبداللہ بن عباس رضی اللہ عنہما استدلال کران قرض چہ آیت سیت کت پٹھن بیو سلم کیونکہ بیو سلم میں بھی ایک مدت تک ہم چیز کو بک کر کے رکھتے ہیں نا یتھے پاٹھ اہس قرضس مز تسان ومن السنہ سنت مز کت دلیل حدیث ابن عباس رضی اللہ عنہما قال قدم نبی صلی اللہ علیہ وسلم المدینہ یلی پیغمبر صاحب ہجرت کرتھ آئی نا مدینہ وہم یسلفون بالتمر یم اس کران بیو سلام کت مز خضرن مز السنتین والثلاث یا دون ورین خطر نت ترین یعنی وچو بند ایگزامپل مثلا کم بوڑ بار فیکٹری اونر چھ امس آلوس پنژہ کوینٹل ضرورت امس پھل گوپی ہتھ کوینٹل ضرورت اللہ سبیلی مثال وہ یہ زمیندار دپان ہے مے دیو سا آلوس پنژہ کوینٹل یہ زیادہ سمجھ اس یہ کیا کران یہ من ایڈوانس من دپان نیر سا مے نئی وری خطر ضرورت آلوس پنژہ کوینٹل ہت سا نیو سا تھی پونس مے گھن آلو یہ تا
تشيريات هي at the rate of يوتا يقوتا هي تا مسل سمجھ يتے پٹے عرب کرن خزرن من يم ايتھوا دون ورين كريت بايو سلام پیمنٹ نیوا ایڈوانس تا پت اج دیوانی خزر تیمس باپ ورس جیسے ہم لیکن یاد رکھے برونٹ کو نیے مسل یس یت چکرن یت چکرن یت تت غلط طریق کرن یت چ مثال باغ ول آسان أمش أور يا أمش تصوموت يشوف قاعد نتى ثمان أمس أرتيس أرتيس شو تقولي وانا يور كاشو سوانا يا باب بيربي مثلا سوانا ماي يشوف باب بيربي سوانا رأي بس زلاش يا رأي بس ترالاش سوشن سعيد تريك سوشن غلط تريك كايز تكايز يي كاتشو مثلا ترالاش شوانا يشوف مال شوانا مثلا ترالاش سو مال شا ديترماين كسا يي كوس مال دي نا يشوف هاي جانر لاس مجلس رأي بس ترالاش بات والله يبقى كم بيت ناقص شيء يعني مال واشي بات شتاس من مسا يلقى سات كم تشاء سان باتاس من دندي مر نا هو طريقة صحيح نه يي ماينن شود سبوز مشي باغ اتش نيانا ورا بي لاشس اور ورا بي لاشس نيانا چونٹ بہز دیمای چا کلو ڈیلیشس بے کام ولای یم دن آسان چھ اس بہز دیمای چا یم چونٹ یم باغ مزن یی چا پیٹ ہت پیٹ ہس یت وسان پیٹ ہس گچھی تہ 500 روپے کر ہت ایٹ دی ریٹ اف 500 دہس می ایڈوانسس مز بہز دیمای چا یم ہت پیٹ چھ تیل چھن پروای کیا تکیاز ایم کور اس مزن سری صفات ذکر بکو چونٹ دیم کم کمی باغ مز دیمای كوتاه بيتي بسنت شات بدي ما جب بتيم بيتي بيت كوتيز غش ايد ده ريت اف كيت باقي زمان مثلا بيتي كام تمشي باقي پونس دين واپس لڑائی ما گشي اسلام چھ دپان کی یتن تی تنازو کام مسئلہ گشي سو کری گڈنتی حل گلی ہا ہا پاگ گشنی یمن چیزن پر تناز ایم کریم سوری صفات ذکر بدیم یہ چونٹ یم باغ مزن یہ پیٹ چھ وسان پیٹ گئی یہ چیز دہ ایڈ ده ریٹ اف کوتہ بنیت کوئی مسئلہ چھن دل مگر بیا گم دیا تو رپی زلش پتہ مےٚ ژوٗنٛٹھ وَسان تِم دِمَے بَچے پَتہٕ چھِ باپٲرۍ تہِ تَتھ پَنُن سُہ معاملہٕ کَران سُہ چھُنہٕ شَرَن صحیح کِہیٖنۍ نہٕ سُہ چھُ قرضہٕ تیٚلہِ یہِ تھٲیزیو یاد سُہ چھُ قرضہٕ تیٚلہِ گوٚو سُنت منٛز آو مدیٖنَس منٛز ٲسۍ مدیٖن وٲلۍ خٔزرَس کَران یا دۄن ؤرِیَن پٮ۪ٹھ بایو سَلام نَتہٕ ترٛٮ۪ن ؤرِیَن پٮ۪ٹھ فقالہٕ اَمہِ پَتہٕ فرمووُکھ من اَصلَفا فی شَیِن پیغمبر صٲب ووٚنُکھ یُس تہِ تۄہہِ منٛز بایو سَلام وٕچھِو یِم ٲسۍ کَران بایو سَلام لیکن شریعتن لگوو تھوڑا پابندی پابندی کیٛاہ من اَصلَفا فی شَیِن یُس تۄہہِ منٛز کانٛہہ یژھِ بایو سَلام کَرٕنۍ تیٚلہِ کیٛاہ گژھِ آسُن فَفی قَیلِ الْمَعْلُوم اَمیُک یعنی أسۍ وٕچھو زٕ چیٖز چھِ آسان کانٛہہ چھُ یِوان تولنہٕ کانٛہہ چھُ یِوان مینٛنہٕ ہے دۄد چھا مینان کِنہٕ تولان مینان مینان تولان کَتہِ چھِ لیٖٹر چھِنا دِوان سُہ چھُنہٕ تولُن اَصٕل کینٛہہ ٲلوٕ چھِ أسۍ تولان کِلوٗ ٲلوٕ زٕ کِلوٗ ٲلوٕ یعنی میجرمینٹ میجرمینٹ یُس کَم کیٛازِ اکھ گٔے ویٹ یُس أسۍ تولان چھِ یہِ گوٚو کِلوٗ یہِ گوٚو زٕ کِلوٗ بیٚیہِ گٔے میجرمینٹ پَلو جیسے میٖٹر زٕ میٖٹر ترٛےٚ میٖٹر وغیرہ اکھ لیٖٹر وغیرہ یہِ چیٖز ہے نہ اکھ گژھِ آسُن کَیِل معلوٗم وٕچھو اَصٕل کیٛاہ اوس یہِ وٕچھو دٔلیٖل کیٛاہ چھِ اَتٮ۪تھ کیٛاہ چھُ آمُت کَیِل معلوٗم کَیِل کیٛاہ گوٚو عرب ٲسۍ کَران بانہٕ اِستعمال تِم ٲسۍ میجرمینٹ خٲطرٕ کیٛاہ کَران اِستعمال بانہٕ جیسے اَسہِ چھِنہ أسۍ ٲسۍ وَنان ٹیٖنَس منٛز کوٗتاہ واتان ڈاے ترٛکھ اللہ تعالیٰ بہتر زانان پَتہٕ چھا واتان تَتھ منٛز تیوٗتاہ لیکِن عام طور ٲسۍ وَنان یِم گٔے ڈاے ترٛکھ لَگاو سا یِتھَے پٲٹھۍ دِسا یِتھَے پٲٹھۍ بیول تہِ ٲسۍ أسۍ ہٮ۪وان یِتھَے پٲٹھۍ وغیرہ گوٚو یہِ اوس آسان کانٛہہ ناپنُک کانٛہہ بانہٕ وۄنۍ وَزَن یِن معلوٗم یا گژھِ اگر یہِ وَزنَس منٛز چھُ مثلاً ٲلوٕ چھُ یہِ چھُنہ تُلِتھ کٕنُن یہِ گژھِ آسٕنۍ پَتہ اَسہِ اِلا اجل علما یہِ تہِ گژھِ پَتہ آسٕنۍ کَر مِلہِ گوٚو یوٚتَتھ تام نہٕ یِم شرط آسَن نہ یِم صِفت آسَن نہ ذِکِر اَسہِ کٔرمٕتۍ تیٚلہِ چھِنہٕ بایو سَلام یِہوٚے حظ مِثال مےٚ چھِ ضوٚرَتھ خٔزٕر مےٚ چھِ أمِس واجہ وَنُن کُس خٔزٕر یہِ چھا اَجوا یہِ چھا بیٚیہِ کانٛہہ قٕسٕم اہن حظ یہِ حظ چھُ اَجوا خٔزٕر پَتہٕ یہِ اَجوا خٔزٕر کَر حظ دِکھ ژٕ مےٚ بہٕ حظ دِمَے یَتھ ٹایمَس کوٗتاہ حظ دِکھ مےٚ یوٗتاہ دِمَے بہٕ کَر حظ ریٹ کۭژاہ چھِ تہٕ بہٕ دِمہٕ أمِس پیمٮ۪نٛٹ تیٚلہِ چھُ یہِ جٲیِز گوٚو اَوصاف گژھن یِمَن اَوصافَن ہِنٛدِس بُنیادَس پٮ۪ٹھ اِختِلاف پَگاہ گژھِ نہ تِم اَوصاف گژھن آسٕنۍ کیٛازِ تیٚلہِ گژھِ ریٹ تہِ کَم تَمے اعتبار نہ الحکمتو مِن عباحتہِ کیٛازِ تھوٚو رۄبَن یہِ مُبا وۄنۍ آو تۄہہِ یہِ سَمٕجھ مُبا کیٛازِ تھٲیِو رۄبَن سانہِ سہوٗلیت خٲطرٕ تِکیٛازِ اَسہِ پیٚیہِ منٛزٕ واریاہ زیادٕ آرڈَر دیُن واریاہ زیادٕ میٹیٖریَل آسہِ اَسہِ ضوٚرَتھ نَفر ہیٚکہِ نہٕ ایٹ اےٚ ٹایم سُہ تیار کٔرِتھ أسۍ ییٚلہِ تٔمِس پونٛسہٕ چھِ دِوان سُہ چھُ کَران سون یہِ کٲم وقتَس پٮ۪ٹھ فی عباحتہِ اَسلام مُراعات الحاج تہِ کُلہٕ مِنَل با اول مُشتٔری اَتھ منٛز چھُ دۄشوٕنی ہِنٛدۍ خٲطرٕ مُراعات وٕچھو باے حظ کیٛاہ چھُ وقتَس پٮ۪ٹھ مِلان مان تہٕ اٮ۪کزامپٕل تۄہہِ چھُو مِثال ییٚتٮ۪تھ زٔمیٖن حظ تُہۍ چھُو أمِس وَنان باپٲرۍ دَپان چھِ یَس بہٕ حظ دِمَے یِمَن ژےٚ پیٹہِ ہَتھ یِم حظ آسنَے کُلوٗ ڈیلِشَس ایٹ دَ ریٹ آف آسہِ یہِ پیٹہِ یوٗتاہ مےٚ دِ حظ ژٕ رۄپیہِ لَچھ
چھنا جائز وۄنۍ چھنا وۄنۍ صحیح یہِ ژےٚ چھی یہِ رۄپیہِ لَچھ سَپوز گَرَس منٛز چھُ کانٛہہ فَنٛگشَن خاندَر چھُ نِکاح چھُ بٔچی بَچَس وغیرہ أمِس چھِ اَتھ پٮ۪ٹھ کَرٕنۍ اِستعمال یِم. اگر نہٕ أمِس یہِ باپٲرۍ پونٛسہٕ دی کِہیٖنۍ أمِس کُکُن چھُ تیٚلہِ گژھُن أمِس چھُ بٮ۪نٛکَس گژھُن. بٮ۪نٛک کَتھ پٮ۪ٹھ دِیَس قرضہٕ سوٗدَس پٮ۪ٹھ. أمۍ کیٛاہ کٔر أمۍ کوٚر نہٕ صحیح طٔریٖقہٕ اِستعمال. أمۍ ہیوٚت باپٲرِس رۄپیہِ لَچھ پَتہٕ تُلہِ یہِ پَگاہ یہِ دی پَنُن یہِ آیٹَم کٔمِس أمِس باپٲرۍ. گوٚو بغیرِ سوٗد تہِ ییٚمِس تہِ درٛاو حاجَت باپٲرِس تہِ میلہِ پَگاہ مال دۄشوٕنی درٛاو حاجَت. گوٚو مُراعات چھُ دۄشوٕنی ہِنٛز. فَلبایو کَتہٕ یَتھاجو اِلَل مال تِکیٛازِ بایا چھُ آسان ضوٚرَتھ را میٹیٖریَل وزالہِ کَلیٖل اِنفا کہِ اللہ ذر یہِ اِنکانا مُزارِیَن یہِ چھُ ہُمۍ سٕنٛدِس زٔمیٖنَس پٮ۪ٹھ خرٕچ کَران اگر سُہ زٔمیٖندار چھُنہ واضح تٔمِس چھُ یہِ خرٕچ کَران. او اللہ تِجارتی اِنکانا تاجِرَن یا أمِس چھِ کانٛہہ تِجارت یہِ چھُ کَران أمِس تٲجِرَس پٮ۪ٹھ یہِ خرٕچ. او اللہ مَسنہٕ یہِ اِنکانا صاحب المسنہٕ اگر یہِ فیکٹرٛی اونَر چھِ تیٚلہِ چھِ کَران یہِ فیکٹرٛی پٮ۪ٹھ یہِ خرٕچ. آسٲنی گٔے ہُمۍ اوٚن چیٖز ییٚمۍ اوٚن را میٹیٖریَل ییٚمِس تہِ گٔے آسٲنی ہُمِس میلے پونٛسہٕ وقتَس پٮ۪ٹھ ییٚمِس میلیو چیٖز وقتَس پٮ۪ٹھ. فا بدلن مِن اَن یَل جا اِلا مُرابیٖن فا یَک تٔریٖزٕ مِن ہُنٛد بے طٔریٖقہِ رِبا تِکیٛازِ یہِ اوس تیٚلہِ تِمَن نِش اوٚن أمِس گژھُن یِمَن نِش یہِ قرضہٕ اَنے مگر تِم چھِس قرضہٕ دِوان سوٗدَس پٮ۪ٹھ گوٚو یہِ پھَسہِ ہا سوٗدَس منٛز. یقوٗمو بے بے اِنتاجی ہی مُقدَمَن اَن طٔریٖقہِ عقدٕ سَلَم تَوَے تھوٚو شریعتَن اَسہِ بیو سَلَم یا عقدُ سَلَم. وۄنۍ یہِ حصوٗل علل مال اللاجِم الجی یَتھاج کیٛازِ أمِس یُس مال چھُ ضوٚرَتھ سُہ چھُ أمِس مِلان. کما اَن ال مُشتری یستفیٖدو اَیزَن مےٚ رُخَس چھِ سَمان اور مُشتٔریَس یُس یہِ ہٮ۪نہٕ وول چھُ أمِس چھِ پونٛسہٕ مِلان چھُنہ یہِ چھُ ہُمِس پونٛسہٕ دِوان ہُمِس چھُ مال مِلان ییٚمِس چھُ پونٛسہٕ مِلان وقتَس پٮ۪ٹھ. ہَے سُہ اِنہُ سَیشتری سِلا بہِ سَمَنِن عقل مِن سَمَنِن لٔجی تُبا تِکیٛازِ ییٚلہِ أمۍ اٮ۪ڈوانسَس منٛز یہِ بُکِنٛگ کٔر أمِس چھِ مِلان تَمہِ ریٹہٕ کھۄتہٕ کَم ییٚمِس پَگاہ پَگاہ مارکیٹَس منٛز میلہِ ہا. یَس یہِ أبی ہمنٕے گاڑِ کی مِثال دی ییٚلہِ نَفر چھُ بُکِنٛگ تھاوان گاڑِ کٔرِتھ اَکھ چھِ أمِس پَنٕنۍ مطلوٗبہ گٲڑۍ مِلان بیٚیہِ چھَس مِلان مارکیٹ پرٛایسہٕ کھۄتہٕ کَم. پَگاہ ییٚلہِ مارکیٹَس منٛز لانچ گژھِ یہِ میلہِ تَمہِ کھۄتہٕ زیادٕ. أمۍ ییٚلہِ بُکِنٛگ برونٛٹھٕے چھِ تھٲومٕژ یہِ مِلے تَمہِ کھۄتہٕ گوٚو شرعی طور چھِنہٕ اَسہِ پرٛابلِم کِہیٖنۍ. یہِ چھِ واے کہِ نۄم چیٖز گژھن آسٕنۍ یِم اَسہِ برونٛٹھ کُن شروٗع تہِ یِن تِم شروٗع گژھن آسٕنۍ واضح. شروٗطَن منٛز چھِ یِہوٚے چیٖز کہِ صِفت گژھن آسٕنۍ واضح کٕلیر. بیٚیہِ گژھِ نہٕ اِلت وول کُنُے اِلت وول یِمن پانہٕ ؤنۍ ایٚکٕسچینٛج گژھُن. جیسے ہم نے پِچھلی مرتبہ بھی پَڑا سۄنَس ہٮ۪کو نہٕ سۄنَس سۭتۍ ایٚکٕسچینٛج کٔرِتھ چاندِ ہٮ۪کو نہٕ چاندِ سۭتۍ ایٚکٕسچینٛج کٔرِتھ پونٛسَس ہٮ۪کو نہٕ پونٛسَس سۭتۍ کٔمی یعنی ایٚکٕسچینٛج ہٮ۪کو کٔرِتھ لیکِن کٔمی زیادٕ چھَنہٕ جٲیِز کینٛہہ. مثلاً ژٕ دَپہِ حظ یورٕ ژٕ دِ حظ مےٚ اورٕ توٚملَس زٕ کویِنٛٹَل نیٚبرِم پَنجٲبۍ بہٕ دِمَے توٚملہٕ کویِنٛٹَل کٲشُر یہِ باے چھَنہٕ جٲیِز کینٛہہ. کیٛازِ تِکیٛازِ یِم چھِ دۄشوَے رِبِوی پٕلَس یِمَن چھِ علت اَکٕے یِمَن چھِ علت اَکٕے سُہ پَرو أسۍ اِنشاء اللہ رِباہَس منٛز. گوٚو اگر نوٚم شروٗط مَدِ نظر یِن تھاونہٕ یعنی تَمام صِفت یِن ذِکِر کَرنہٕ یِمَن صِفتَن پٮ۪ٹھ پَگاہ اِختِلاف گژھِ ہا تِم صِفت یِن گۄڈنٮ۪تھٕے تذکِر کَرنہٕ وقت یی معلوٗم کَرنہٕ وَزَن یی معلوٗم کَرنہٕ سورُے آسہِ تَے تیٚلہِ چھُنہٕ بایو سَلام کَرنَس پرٛابلِم. أسۍ ہٮ۪کو بایو سَلام کٔرِتھ تَتھ چھِنہٕ کٕہٕنۍ پَرواے چاہے أسۍ وۄنۍ بُکِنٛگ وَنو اَتھ چاہے أسۍ اٮ۪ڈوانٕس پیمٮ۪نٛٹ وَنو اَتھ یا کٲنٛسہِ آسہِ کانٛہہ چیٖز یِہُن أمِس دِمو أسۍ قۭمَتھ اٮ۪ڈوانسَس منٛزٕے پَتہٕ رَٹو أمِس نِش چیٖز تیٚلہِ چھُنہٕ پَرواے تہٕ اِنشاء اللہ آیِندٕ پَرو أسۍ شروٗط السلام. شروٗط السلام سُبحانَک اللہُمَّ وَبِحَمدِک اشہدُ اَن لا اِلٰہَ اِلا اَنتَ اَسْتَغْفِرُکَ وَأَتُوبُ اِلَیْک.